یِتھَے پٲٹھۍ کَرتن۔ تُہۍ چھِو نہٕ دراصل ذہنن چھُنہٕ قبر کَپٲرۍ۔ مطلب، یِمن واتُن چھُ آسان، مقصد چھُ آسان، اگر بہٕ آس کُنہِ مقصد باپتھ، اَتھ چھُ مقصد۔ یِتھَے پٲٹھۍ کَرتن گِرفتار یہِ بلایا، یِتھَے پٲٹھۍ کَرتن گِرفتار یہِ بلایا۔ کیوں چھِ شانٕے؟ یہِ تہِ زانہِ ہے گوٚبُر چھَنہٕ گژھُن کیوں چھُ۔ تَلہ کیمرہ والے، وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد۔ تُل اِستاد ؤتھِو، تُل اِستاد۔ تُل تھوٚد۔ کھوژان کیٛاہ چھُ؟ تُل اِستاد۔ اکھ صلوات۔ ؤلِو بیٚیہِ جوانو سٲری اَکہِ پھِرِ، اگر وٲتِو دادس، اگر دادس تُہۍ وٲتِو، تیٚلہِ ؤنِو۔ کٔنی چھِ منٛگان پیغمبرس خلاف۔ یِتھَے پٲٹھۍ کَرتن گِرفتار یہِ بلایا، یِتھَے پٲٹھۍ کَرتن گِرفتار یہِ بلایا۔ کیوں چھِ شانٕے؟ یہِ تہِ زانہِ ہے گوٚبُر چھَنہٕ گژھُن کیوں چھُ۔ مظلوٗم سٕنٛدِس دُعا منٛگنس کیٛاہ چھُ پایا؟ مظلوٗم سٕنٛدِس دُعا منٛگنس کیٛاہ چھُ پایا؟ اَتھ کوٚر مےٚ وضوٗ، اَتھ وننس، اَتھ لولس۔ ؤنِو بیٚیہِ، تُہۍ روٗزِوا اِستاد، تُہۍ روٗزِوا کھڑا، چالاک پٲٹھۍ۔ کیٛازِ مظلوٗمیت چھُنہ، مےٚ ووٚن، ییٚلہِ مےٚ چھےٚ رگ رگ صاف صاف آسان، اَتھ أکِس أکِس مِصرَس سۭتۍ چھُ خوٗنہِ جِگر آسان۔ بہٕ چھُس نہٕ پیشہ ور ذاکر کینٛہہ۔ مظلوٗم سٕنٛدِس دُعا منٛگنس کیٛاہ چھُ پایا؟ مظلوٗم سٕنٛدِس دُعا منٛگنس کیٛاہ چھُ پایا؟ یہِ ؤنۍزیو، جل چھُ بوزانٕے، جل چھُ بوزانٕے۔ خۄدا تسٕنٛدۍ صدا جل چھُ۔ پروردگار میانہِ، شفیع شی حضرت علی اکبرٕنۍ جوٲنی، شفیع شی مہراز قاسمس علیہ الصلوۃ والسلام سٕنٛز مٲنٛز، شفیع شی جناب زینب کبریٰ سٕنٛز بے کسی، شفیع شی بازوئے مبارک حضرت عباس، ییٚمہِ دٲریُک ظُلم تہٕ ظٲلِم کرُن نیست نابود۔ ییٚمہِ دٲریُک ظُلم تہٕ ظٲلِم کرُن نیست نابود۔ مظلوٗم سٕنٛدِس دُعا منٛگنس کیٛاہ چھُ پایا؟ ہمیشہِ گژھِ مظلوٗم بنُن۔ مظلوٗم چھُنہٕ بنُن جان گژھان، مگر ظٲلِم بنُن گژھِ نہٕ۔ ہمیشہِ گژھِ مظلوٗمیت اختیار کرٕنۍ۔ یِہوٚے چھُ مظلوٗمیت، اَسہِ ہیٚچھنٲے مظلوٗمیت، مظلوٗمِ کربلا۔ مظلوٗم سٕنٛدِس دُعا منٛگنس کیٛاہ چھُ پایا؟ مظلوٗم سٕنٛدِس دُعا منٛگنس کیٛاہ چھُ پایا؟ جل چھُ بوزان۔ خۄدا تسٕنٛدۍ صدا جل چھُ۔ ییٚلہِ مظلوٗم اکھ کرِ، یعنی اتھ چھُنہٕ منٛزٕ باگ وۄنۍ، یہِ چھُ رٲبطہٕ صرف خۄداوندِ کریٖم سُنٛد تہٕ مظلوٗم سُنٛد اکھ۔ اتھ چھُنہٕ منٛزٕ باگ کٕہٕنۍ، نہ چھُ ملٲیِک، نہ چھُ فرشتہٕ۔ مظلوٗم صرف اکھ۔ یُتھُے مظلوٗم اکھ چھُ کران، ظٲلمس چھُ چپ گژھان۔ پٮ۪ٹھ صلوات۔ اللهم صل على محمد وآل محمد۔ وۄنۍ آو أمِس نِدا۔ أمِس غنی، خۄدا غنی کریٖم۔ أمۍ موٚنگ نا خۄدایَس۔ بوٗزِو، تُہۍ چھِو برابر اوکُن دٔلیٖل، یہِ بہٕ کیٛاہ چھُس وَنان۔ آس نِدا تہِ کیٛاہ کوٚر حضرت یعقوٗبن؟ اولاد ترکے۔ تہِ کیٛاہ کوٚر حضرت یعقوٗبن ترکے؟ پیغمبری چھِ یِتھَے کٔنۍ وَنان۔ ٲسۍ تہٕ رُتبَے پایغمبر۔ خداوندِ کریم سٕنٛدِ طرفہٕ ندا۔ تہِ کیٛاہ کوٚر حضرت یعقوبن ترکِ اولیٰ؟ ٲسۍ تہٕ رُتبَے پیغمبری۔ کیٛاہ کرس؟ کرس جدا عزیز، یُس آسٮ۪س عزیز فرزندن منٛز۔ یُس نہٕ بِذٲتی ییٚلہِ آسان چھُ نا، ییٚمہِ ساتہٕ صحت آسہِ ٹھیٖک، پَتہٕ چھُ تمام گرٛانَس روزان۔ یہِ ووٚنُم اَتھ وزنَس صلوات۔ رٔٹ۔ کیٛازِ یہِ چھُ واریاہ بہتریٖن تہٕ یہِ چھُ ذٲکری فنَس منٛز اَکھ بَڑٕ اَکھ اَنمول چیٖز۔ بوٗز حظ؟ یہِ چھُ بَڑٕ اَنمول چیٖز۔ اَمیُک ترٛاوُن تہٕ یہِ کیٛاہ چھُ کَران اِنسانَس، یہِ چھُ معیار اَمہِ وزنُک۔ اَتھ منٛز چھِ آسان واریاہ مرحلہٕ۔ یُتھُے تۄہہِ یہِ ووٚنوُ نا، اَتھ چھُ، یہِ چھُ اَکھ ذٲکرَس اَکھ غذا میلان۔ أمِس چھُ روحَس غذا میلان۔ اگر اَتھ کینٛہہ گوٚو، أمِس چھُ بِچارَس پَتہٕ راتَس حقیٖقی اگر آسہِ، أمِس چھُ پَتہٕ راتَس پَتہٕ بِچارَس قرار راوان۔ وَلہ وَلہ۔ اگر حقیٖقی آسہِ نا، بِچارٕ اوس تٔمِس یہِ۔ کرس جدا عزیز، یُس آسٮ۪س عزیز منٛز۔ کیٛاہ کوٚر حضرت یعقوبن ترکِ اولیٰ؟ ٲسۍ تہٕ رُتبَے پیغمبری۔ أمۍ کوٚر ترکِ اولیٰ ژےٚ سۭتۍ۔ ژےٚ کوٚرنَے فرزند، یہِ کوٚرنَے جُدا ژےٚ۔ بہٕ کیٛاہ کرس؟ کرس جُدا عزیز۔ عزیز گوٚو ٹوٹھ۔ کرس جُدا عزیز، یُس آسٮ۪س عزیز منٛز فرزندن۔ لو۔ وٕچھِو کیٛاہ چھُ وَنان۔ بیٛاکھ کرٛٮ۪کھ وَنوا؟ ہاوس نہٕ بُتھ اصلا تسُنٛد۔ یہِ چھُ وعدٕ کران خۄدا۔ پھیرِ یوٚتام نہٕ چون بشیٖر بیٚیہِ ژےٚ کُن بُتھ۔ أمِس گٔے کنیز ونان، اگر نہٕ ژٕ ییٖتِس کالس نہٕ بہٕ أمِس کرٕ بہٕ جُدا أزی، تیٖتِس کالس ہاو نہٕ بہٕ تسُنٛد أمِس بُتھ، ییٖتِس کالس نہٕ چٲنِس بٔچھِس بہٕ ژےٚ بُتھ ہاوٕ۔ خۄداوندِ کریم سُنٛد انصاف۔ اتہِ کیٛاہ کرِ؟ یہِ چھُ رب العالمین سُنٛد، یہِ چھُ وعدہ الہی۔ وۄنۍ کیٛاہ ونان ذٲکِر؟ دپان، تہِ کیٛاہ چھُ صادق القول؟ چھُنا خۄداوندِ کریم؟ اتھ پٔرِو اکھ صلوات۔ صلی علی محمد و آل محمد۔ تہِ کیٛاہ چھُ صادق القول؟ وعدن گژھِ نہٕ بدل زانٛہہ۔ نہ، میٛٲنی دٔلیٖل چھو تُہۍ چھِو مے سۭتۍ۔ وۄنۍ اگر تۄہہِ تانۍ بہٕ کَرٕ تٔتھی، مگر یہِ چھُ وۄنۍ سِلسِلہٕ پَکناوُن۔ خۄداوندِ کریم أمِس کنیز سۭتۍ کران وعدٕ۔ وعدٕ چھُنہ کران، وعدہ الہی۔ دَپان، یہِ چھُ صادق القول۔ خۄداوندِ کریمن ووٚن، کُن فیکُن۔ تٔمِس چھُنہٕ وَنُن، بناوُن، کانٛہہ سُہ بناونَس ٹایم۔ نہ، تٔمۍ ووٚن، گوٚو، بس۔ اَتھ چھُنہٕ، منٛزٕ چھُنہ چوٗنٛچرا۔ تٔمۍ ووٚن، گوٚو، گژھی گژھِ۔ وۄنۍ ییٚلہِ وقتا گوٚو، ییٚمہِ ساتہٕ یہِ لاگوٗ گوٚو أمِس پٮ۪ٹھ، ییٚمہِ ساتہٕ یہِ حُکُم نازِل گوٚو، ییٚمہِ ساتہٕ یہِ بشیٖر چھُ، ییٚلہِ وۄنۍ یہِ چھُ وۄنۍ کٕننہِ کَڑُن۔ چھُنہ بشیٖر یُس کنیز ہُنٛد بچہٕ چھُ، یہِ چھُ کٕننہِ کَڑُن۔ اَدٕ ییٚلہِ بشیٖر کوٚڑکھ کٕنان، بشیٖر کوٚڑکھ کٕنان، کٕنان چھِ شہرٕچ۔ بشیٖر کوٚڑکھ بشیٖر کوٚڑکھ اَتھ چھُ ییٚلہِ أسۍ ہٮ۪نہِ گژھو نا، ییٚلہِ أسۍ ہٮ۪نہِ گژھو، سُہ چھُ بدلٕے باوا وَنان تورٕ۔ ییٚلہِ ہٮ۪نہِ گژھو، وۄنۍ ییٚلہِ أسۍ کٕننہِ گژھو نا، سُہ چھُ تَتہِ، تَتہِ چھُنہٕ کِہیٖنۍ۔ یِہوٚے کَتھا چھِ ییٚتٮ۪تھ۔ یہِ چھُ ضروٗری، ییٚتٮ۪تھ چھُ اَتھ چھُ پَران، یہِ چھُ بیٛاکھ اَکھ۔ بشیٖر کوٚڑکھ کٕنان، بشیٖر کوٚڑکھ کٕنان۔ یہِ ؤنۍزیو مِصرو۔ کُنکھ شہر۔ کٕنان منٛز کوٚڑُکھ، وَنان چھُوا زمانہٕ؟ یہِ کُنُکھ، کٕنان منٛز کوٚڑ، کُنُکھ، کٕنانَس، شہرِ کٕنان منٛز کوٚڑُکھ، کُنُکھ کَتہِ؟ مِصرَس منٛز۔ کٕنان چھُ شہر، ییٚتہِ ماجہِ زاو، ییٚتہِ حضرت یوٗسُف زاو۔ یِم ٲسۍ دۄنوَے کٕنان۔ ییٚلہِ یوٗسُف کوٚڑُکھ، ییٚلہِ یوٗسُف کوٚڑُکھ کٕنان، کُنکھ شہرِ مِصرو، ییٚمۍ ہیوٚت، تٔمۍ ترٛوو پرنہِ درس۔ ییٚمۍ ہیوٚت، تٔمۍ ترٛوو پرنہِ درس۔ بجرو۔ وٕچھتو علمس کوتاہ چھُ۔ ییٚمۍ ہیوٚت تٔمۍ ترٛوو پرنہِ درس، ییٚمۍ ہیوٚت تٔمۍ ترٛوو پرنہِ درٛاو نۄقطہٕ بیٛاکھ، کیٛازِ موضوع چھُ پکٲنی، مگر ییٚتہِ درٛاو علمُک بحث۔ ییٚمۍ ہیوٚت، تٔمۍ ترٛوو پرٕنۍ درس۔ ییٚلہِ آز وٕچھو، یَتھ زمانَس منٛز مےٚ ہیوٗ جاہِل کیٛاہ چھُ کران کٲم؟ بہٕ چھُس کران کٲم، آسا گژھن دٔہمہِ تام پوٚر نہٕ اَسہِ، دٔہمہِ تام پوٚر نہٕ اَسہِ۔ وَلہ گوٚبرا پَکھ۔ ہسا کٔڑ سا ہُہ تہِ سا ہُہ زِنٛدٕ کَنالَس تہٕ ژَے۔ پَکھ گوٚبرا یَتھ، ہُتہِ ترٛاو پَتھ، ییٚتہِ ترٛاو پَتھ۔ مگر علمَس کُن ہاوٕ نہٕ بہٕ وَتھ۔ یہِ چھُ اَکھ جوان واتناوُن۔ علم چھُ سُہ اَکھ چیٖز، یُس پرٛٮ۪تھ دٲری تام۔ یہِ چھُس بہٕ کَتھ واتناوان۔ بہرحال، مےٚ زٲنِو تہٕ بہٕ چھُس کَتھ واتناوان ذہنَس۔ علم چھُ سُہ چیٖز، جوان، یِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن۔ علم چھُ سُہ چیٖز یُس نہ پَران چھِ أسۍ، الف بے یا باقٕے نرسری یا اَپَر KG باقٕے، یُس یہِ علم چھُ نا، اَتھ برابر چھُنہٕ کٕہٕنۍ چیٖز۔ اتھ برابر چھُنہٕ۔ ییٚلہِ یِم زن پران چھِ یتھ گامس منٛز، یتھ محلس منٛز، یتھ یِم زن عزادار چھِ، یِم زن پران، یِہنٛدِ کامیٲبی باپتھ کٔرِو اکھ صلوات۔ ییٚمۍ ہیوٚت، أمۍ ترٛوو پرٕنۍ درس۔ وٕچھتو علمس کوتاہ چھُ بجر۔ گوٚو حضرت یوسف پران پران، أمۍ کیٛاہ کوٚر، أمۍ کوٚر، وٕنکیٚس چھِس وَنان، بہرحال، مےٚ چھُنہٕ تیوٗتاہ نالیج کِہیٖنۍ، اگر بہٕ وٕنہِ انگریزی، اَتھ کٲشرِس چھُ انگریزی ژامُت منٛز۔ اَتہِ چھُ ژَلان پَتہٕ انگریزی، ہُہ چھُ دَپان، ہے، انگریزی چھُ کَران، مےٚ چھَنہٕ انگریزی پَتہ، واللہ کِہیٖنۍ۔ مگر اَتھ چھُ کٲشرِس منٛز ژامُت انگریزی۔ کیٛاہ؟ بہٕ ما چھُس غلط وَنان؟ یعنی اگر بہٕ ماجہِ تہِ وَنان چھُس، گَرِ سۄ چھِ منٛزٕ وَنان انگریزی لفظ، بہٕ کَپٲرۍ ہیٚچھِ؟ سۄ چھِ وَنان، مطلب، یہِ گَنَک ڈَبہِ اگر وَنان، سُہ چھُ دَپان، ماچِس دِتہِ یوٗرۍ۔ ماچِس کَتہِ چھِ پَتہ؟ کٲشُر چھُ رَلہٕ مِلہٕ بَنیومُت وۄنۍ آباد۔ یِتھَے کٔنۍ وٕنکیٚس چھُ میتھ یَتھ أسۍ وَنو، یِم پَران چھِ لۄکٕٹۍ بیچ چھِ میتھ پَران یا کامٲرٕس سبجَکٹَن منٛز وٕنکیٚس کَران، بٔڑۍ بٔڑۍ ڈگری حٲصِل کَران۔ ہاں؟ پَتہٕ کیٛاہ چھِ کَران کٲم؟ أمۍ پوٚر یِہوٚے سبجَکٹ، أمۍ پوٚر یِہوٚے موضوع پوٚر أمۍ۔ أمۍ پوٚر یہِ نا میتھ یَتھ وَنو أسۍ کٲشِر پٲٹھۍ حِساب کِتاب۔ ہاں؟ أمۍ پوٚر یِہوٚے سبجَکٹ روٚٹ أمۍ۔ ییٚلہِ یہِ واریاہ بوٚڑ گوٚو، ہُپٲرۍ گوٚو حضرت یوسف تہِ بوٚڑ، سُہ گوٚو جُدا تہِ مٲلِس نِش۔ وعدٕ الہی چھُنا؟ تَپٲرۍ چھُ پَکان۔ وعدٕ الہی چھُنا؟ تَپٲرۍ گوٚو سُہ تہِ جُدا۔ دۄنوَے کوٚت وٲتۍ؟ مصر۔ مصرس منٛز ییٚلہِ یِم دۄنوَے وٲتۍ، یِمن چھَنہٕ پَیی أسۍ چھِ پانہٕ ؤنۍ بٲے بارٕنۍ۔ دۄنوَے گوٚو بوے۔ وۄنۍ ییٚمہِ ساتہٕ ییٚلہِ یوسف بنیو مصرُک بادشاہ، ییٚلہِ یوسف بنیو مصرُک بادشاہ، یِمو نوکر روٚٹ، تھٲے نہٕ سٮ۪ٹھاہ بادشاہ تھایی پانس نوکر، تُہۍ ما گٔیوٕ تنگ؟ بس، بس، مےٚ مۄکلو، بہٕ چھُس کوٗشِش کران جلدی واتُن۔ وۄنۍ چھُنہ أمِس نوکر چھُنہٕ ییٚتٮ۪تھ مانان۔ مانان چھُ ییٚتٮ۪تھ أمِس چھِ لفظ تِم اَنٕنۍ، أمِس گژھن تِم لفظ یِنۍ ییٚتہِ شفیع کٲفی تہِ رَٹہِ۔ مگر أمِس چھِ ڈپارٹمنٹن ہٕنٛز کٲم۔ تیٚلہِ اوس وٕنکیٚس اگر کٲنٛسہِ وزیٖر خزانہ تھاوان، سُہ چھُ یِوان بوٚڑ بار منسٹر ماننہٕ۔ تَتھ وقتس منٛز اوس یُس غلاتس روزِ ہا، یعنی کھٮ۪ن خوردٲنی، یُس منسٹر آسہِ ہا، وزیٖر آسہِ ہا، یہِ اوس یِوان بوٚڑ بار ماننہٕ۔ کیٛازِ؟ تَتھ منٛز وقتس منٛز اوس نہٕ پونٛسس تیوٗتاہ ویلیوٗ، یوٗتاہ زن کھٮ۪ن خوردٲنی ویلیوٗ اوس۔ یہِ چھُ ریگِستان۔ اچھا، أمۍ دوٚپ وۄنۍ، مےٚ چھُ تھاوُن یَتھ یُس زَن معتبر آسہِ، مےٚ چھُ تھاوُن یَتھ گوٚژھُم سُے حِساب کِتابہ، ییٚمِس یہِ حِساب آسہِ۔ أمۍ بٔشیٖرَن چھُنہ یِہوٚے کوٚرمُت۔ تُہۍ چھِو اَتھ صلوات پٔرِو۔ واللہ چھُ مَزٕ خۄدایَس پَتہٕ۔ کیٛازِ کہِ روحٲنی غذا چھُ۔ اِنسان چھُ کوٚت تام واتان۔ کیٛاہ چھُ خۄداوندِ کریٖم سٕنٛز عظمت تہٕ رحمت؟ یِہوٚے بشیٖر اَتھِ لوٚگ یوٗسفَس۔ أمِس چھِنہ ضروٗرت منسٹر؟ یِہوٚے بشیٖر اَتھِ لوٚگ یوٗسفَس۔ یِمو دیو معتبرو۔ تھووُن پنُن موت۔ مٲلِک بنووُن غلطس، مٲلِک بنووُن۔ افسرو، افسرو، روٗدِس محتاج افسرو۔ أمِس فِکرِ آسہِ تھٲومٕژ سُہ گژھِ۔ وٕچھ حظ کیٛاہ چھُ رب العالمین سٕنٛز۔ پتہٕ چھُ ژیٖرس چھُ لگان۔ دَپان، پتہٕ چھُ گژھان۔ صبرس چھُ پھل۔ صبرس چھُ۔ یہِ گژھِ نہٕ نااُمیدی گژھِ نہٕ زٕہٕنۍ نااُمید گژھُن۔ مگر بشرط تیٚلہِ ییٚلہِ پانہٕ صحیح۔ ژےٚ چھی پننہِ جایہِ، ژٕ چھُکھ پننہِ جایہِ محکم، چون ایمان چھُ سالم۔ یہِ چھُ تیٚلہِ، اَتھ چھُ تیٚلہِ اجر، تیٚلہِ چھِ کامیٲبی، ییٚلہِ ژٕ پانہٕ صحیح سٲلِم آسکھ۔ ژےٚ گژھی نہٕ کوتٲہی گژھٕنۍ۔ اَتھ منٛز چھی ژےٚ کۭتیٛاہ امتحان وٕچھِنۍ، وُنہِ چھُنہٕ کِہیٖنۍ۔ حُسینی بنُن چھُنہٕ یوٗتاہ سہل۔ کانٛہہ وَنہِ، مطلب، بنٛدٕ خۄدا وَنہِ غریٖب سُنٛد بنُن چھُنہٕ سہل۔ أمِس چھِ کۭتٮ۪ن پڑاوَن پٮ۪وان نیرُن۔ أمِس چھُ نارس تہِ پٮ۪وان وَنُن۔ وۄنۍ وَنو اَتھ ییٚتہِ، تۄہہِ ما گوٚو ژیر؟ حضرت علی مرتضیٰ علیہ السلام سرور۔ حضرت علی مرتضیٰ علیہ الصلوۃ والسلامس ییٚلہِ بنی عباسن تہٕ بنی امیین پانہٕ ؤنۍ جنگ گوٚو، پتہٕ آو اکھ نعوذ باللہ تہِ دِوان پنُن پان، دِمن نہٕ تیوٗتاہ لژھِ لٲرِتھ کینٛہہ، کیٛازِ اُمید چھم۔ بس، تِہُنٛد غلام چھُ، اُمید چھم، سۄ کرٕ نہٕ کینٛہہ، نااُمیدی حال نہٕ کینٛہہ۔ أمِس آو دوستا، یِمن حظ جان، بہٕ حظ چھُس تُہُنٛد دوس۔ یِمن حظ چھِ پانہٕ ؤنۍ جنگ، وَلہٕ أسۍ کرو، یِمن پٮ۪ٹھ کرو أسۍ حملہٕ، أسۍ زینو وٕنکیٚس۔ مولا علی یَس وَنان۔ مولا علی علیہ الصلوۃ والسلام دوٚپنَس، "بہٕ چھُس چون دوس۔" بس وَلہٕ مےٚ سۭتۍ۔ نیوٗن کوفہٕ نٮ۪بر۔ اَتہِ اوس تنوٗر دَزان۔ ژۄچہِ ٲسۍ نا کران، چھُنا آسان؟ تنوٗر اوس دَزان۔ دوٚپنَس، "ژٕ چھُکھ میون دوس، أسۍ چھِ پننٮ۪ن دوستن کران امتحان۔ زینہٕ چھُوا مےٚ سۭتۍ؟ مےٚ چھُ باسان صلوات گژھِ تِژھ کہِ انشاء اللہ الرحمن یہِ واتہِ کوٚت؟ روضہ رسول اللہ صلی اللہ علیہ وسلم۔" دوٚپنَس، "أسۍ چھِ پننٮ۪ن دوستن کران امتحان، وَسہٕ یَتھ نارَس منٛز۔" یہِ اوس، دوٚپنَس، "ہتا، تُہۍ ہے چھِو وَنان أسۍ چھِ نار نِش بچاوان، تُہۍ چھِو مےٚ ییٚتھی نارَس لاگان۔" یہِ گوٚو اکھ ایمان۔ اَپٲرۍ اوس تیٖر وول اکھ، سُہ اوس نہٕ وَنان مےٚ، نہ، سُہ اوس نہٕ وَنان بہٕ چھُس مولوی، سُہ اوس بِچار خوش خوش حیا اوس کران، اوکُن گوٚژھمُت، مولہس گوٚژھمُت آسُن کینٛہہ، کینٛہہ گوٚژھُم آسُن خطا کینٛہہ۔ ہارون أمِس اوس ناو، ہارون مخفی۔ ہارون وَلہ یوٗرۍ۔ ہارونس ووٚنُن، دوٚپنس، "وَلہ یوٗرۍ۔" ہَے چھِٹا سپنے یا کیٛاہ حظ؟ حُکُم حظ سر۔ اچھا، مولا۔ دوٚپُن، "اَتھ چھُ کٲشِر ژامُت ماز۔" اچھا، مولا، بہٕ حظ وَنَے پَنٕنۍ اولاد، کیٛاہ چھُ حُکُم؟ وَس یَتھ نارَس۔ دوٚپنَس، "اَسہٕ 2 مِنَٹ یا 3 مِنَٹ، کینٛہہ ساعت، مےٚ حظ گٔژھ، مےٚ دِ حظ معٲفی۔" دوٚپنَس، "کیٛاہ دٔلیٖل؟" دوٚپنَس، "تَنہٕ حظ دیُت مےٚ گَرِکیو ساتھ، تُہۍ مہٕ کٔرِو کَتھ۔ گوٚبرا، میون کینٛہہ ماز چھُ دَزان۔ بہٕ چھُس دِمو وۄنۍ۔" یہِ چھُ مس یَن وۄنۍ ییٚمہِ ساتہٕ واتان چھَنہٕ کَتھ، نَتہٕ چھُ یِمو، یہِ چھُ اِنسٲنی کلام، یہِ کٔرۍزیو یقیٖن۔ اور کُس واتہِ؟ فِدا لگے، مےٚ حظ دیُت گَرِکیو ساتھ۔ بَچہِ چھِم، تِمو دیُتُم ساتھ۔ مولا، مےٚ دِ حظ اِجازت، بہٕ اَنَکھ تِم تہِ۔ ژٕ زَن اَنُکھ جلدی۔ أمِس ٲسۍ بَچہِ زٕ، بیٚیہِ ٲسٕس خانٛدارِنۍ۔ خانٛدارنہِ ووٚنُس، "یہِ نہٕ ژیر گژھِ، ژٕ یہِ جلدی۔" تٔمۍ ترٛوو تٔتھی سورُے تہٕ دۄنوٕنی دورے تِم ؤتھۍ سٲری اَتھ نارَس۔ اَتھ نارَس۔ مُلحد یہِ چھُ وٕچھان، ہے، ٹھانٛڈ کوٚر مولایہِ کائنات علیہ الصلوۃ والسلامن، یہِ چھُ موعظٕ پَران مِمبرَس پٮ۪ٹھ عٲلِم۔ اور کِتاب آسہِ کٲنٛسہِ ضوٚرَتھ، بہٕ دِمَس۔ مولا عباسَس علیہ الصلوۃ والسلام سُنٛد قسم، آیت اللہ سُنٛد یہِ دِمَس۔ اچھا، کیٛاہ؟ پٮ۪ٹھٕ کوٚرنَس ٹھانٛڈ مولان۔ دوٚپُس، "سا ٹھانٛڈ۔" دوٚپنَس، "مولا، یہِ کیٛاہ کوٚرُتھ؟ نعوذ باللہ۔" بس وٕچھ۔ ییٚمہِ ساتہٕ تَتھ گٔے زیورات، تَتھ اوس لال جوٲہِرات، تِمَے لِباس ہٮ۪تھ کٔرۍ کٲم۔ ییٖتِس کالَس نہٕ دیوان ناو پیٚیہِ، تیٖتِس کالَس چھُنہٕ ایمان مُمکِن۔ مُمکِن۔ مُکمل چھُکھ نبی صٲب۔ ژٕ چھُکھ الگ لُکھ دِوان، نبی چھُ دِوان۔ مضموٗنِ سروٗر گژھِ پَرُن۔ مضموٗنِ سروٗرَس منٛز چھُ حمد۔ چھا؟ حمدَس منٛز چھُس وَنان، گژھِ میٛٲنۍ بیگٲنی جہانَس منٛز علم۔ یعنی یہِ چھُنہٕ، اَتٮ۪تھ چھُ مُراد کہِ بہٕ گژھِ، یہِ گژھن سٲری وَنٕنۍ۔ أسۍ چھِ تَوَے دۄن منٛز منٛگان، خۄدایہِ، اَسہِ یہِ کٔرۍزیو آمیٖن۔ خۄدایہِ، اَسہِ کر اِمام حُسینَن دوزخ نِش محفوٗظ۔ اَسہِ چھُ تیُتُے ضوٚرَتھ۔ ٲخٕر چھُ کُلُّ مَنْ عَلَيْهَا فَانٍ وَيَبْقَىٰ وَجْهُ رَبِّكَ ذُو الْجَلَالِ وَالْإِكْرَامِ فَبِأَيِّ آلَاءِ رَبِّكُمَا تُكَذِّبَانِ۔ شیٚیہِ ترٛیٚیہِ لَٹہِ وَنان خۄداے۔ تکرار چھا خۄداے کران؟ شیٚیہِ ترٛیٚیہِ لَٹہِ کریا تکرار خۄداے؟ فَبِأَيِّ آلَاءِ رَبِّكُمَا تُكَذِّبَانِ۔ شیٚیہِ ترٛیٚیہِ لَٹہِ أکسٕے سوٗرَس منٛز کَرِ ژےٚ تکرار۔ تَمہِ پَتہٕ چھُ کَتھ کَتھ کۄس کۄس نعمت جُٹلاوان۔ تَتھ منٛز چھُ یہِ تہِ وَنان، کُلُّ مَنْ عَلَيْهَا فَانٍ وَيَبْقَىٰ وَجْهُ رَبِّكَ ذُو الْجَلَالِ وَالْإِكْرَامِ فَبِأَيِّ آلَاءِ رَبِّكُمَا تُكَذِّبَانِ۔ شیٚیہِ ترٛیٚیہِ لَٹہِ تکرار کران أکسٕے سوٗرَس منٛز۔ فنا گژھن وول، وۄنۍ کیٛاہ چھُ بچان؟ وۄنۍ چھِ بچان، وۄنۍ چھُ یہِ دٲیرٕ بیٚیہِ اہلِ بیت علیہم الصلوۃ والسلام تہٕ ماے تہٕ محبت۔ ژےٚ چھُے نارس وسُن، اتھ منٛز یِنَے کم کم مُصیٖبت، اتھ منٛز یِنَے خیالن منٛز مُصیٖبت، اتھ منٛز یی خوابس منٛز مُصیٖبت۔ کیازِ امام رضا چھُے فرماوان، اگر سون دوست چھُکھ، تیٚلہِ روزِ مُصیٖبتو خٲطرٕ روز کمبر بند۔ اگر سون مومن چھُکھ، مُصیٖبتو خٲطرٕ روز کمبر بست، تتہِ چھےٚ نہٕ عیٲشی۔ یہِ چھُ فقر۔ مگر تتہِ چھے بادشٲہی۔ خدایا، تتِچ بادشٲہی کٔرۍزِ عطا۔ تتِچ بادشٲہی کٔرۍزِ عطا۔ اَسہِ صلوات ہا پٔرِو۔ مٲلِک بنووُن غلاتس، روٗزِس محتاج افسرُک۔ حضرت یعقوب، یہِ نِشست وَنو، کیٛازِ بیٚیہِ کیٛاہ سا روزِ پَتہٕ، یہِ چھُ نِشست نا پوٗنٛژِم آسان۔ حضرت یعقوبس گٔے تنگ یوسفٕنۍ فراقن، سوزٮ۪س جبرائیل خبر ہٮ۪تھ کبیرہ، کبیرہ۔ اَسہِ چھِ مضموٗنَس آسان شیٚیِمَس پانٛژھ واقعہٕ۔ اَسہِ بَنہِ شُکُر خۄدایَس۔ اَپٲرۍ تہِ عمل بَچہِ، یَپٲرۍ چھُ موضوٗع تہِ بَنان۔ ٲخٕر خۄداوندِ کریٖمَس گوٚو ٹوٹھ پیغمبر چھُس، کیٛاہ آسہِ مےٚ؟ بہٕ چھُس مۄختصر کران۔ تۄہہِ مےٚ چھُ واریاہ احساس گوٚمُت، تھکاوٹ۔ حضرت عباس کٔرِو یہِ عزادٲری۔ بہٕ چھُس وُنیُک تام عزادٲری کران۔ بہٕ وَنو پَنٕنۍ اولاد، پَنُن۔ اَسہِ چھَنہٕ پَتہ أسۍ کَمَن دٲیرَن تہٕ کَمَن دربارَن منٛز چھِ بِہِتھ، یہِ کَم چھِ آسان۔ حقیٖقت گژھِ پَتہ آسٕنۍ۔ سۄ نظر گژھِ آسٕنۍ۔ اَتھ چھِ واریاہ مرحلہٕ، واریاہ پٮ۪وان پڑاو کَرُن۔ کوچَن بازارَن پٮ۪وان پھیرُن۔ ییٚمہِ ساتہٕ تُہۍ وٕچھِو، کیٛاہ وَنہٕ بہٕ؟ اِنسانَس چھُ بۄن پٮ۪وان وَسُن، بٔنمہِ لیولہِ پٮ۪ٹھ کَتھ کَرٕنۍ۔ اگر اِنسان اَصٕل وَنہِ، دَپَن، بَس ختم، بہٕ چھُسا پھلٲنۍ پاگل۔ کیٛازِ اَتہِ یِم تہِ بٔڑۍ بٔڑۍ گُزرے، تِمَن ووٚنُکھ دیوانہٕ، بہلولہِ دیوانَس ووٚنُکھ، بہلولَس ووٚنُکھ، بہلولہِ داناہَس ووٚنُکھ بہلولہِ دیوانہٕ۔ پَتہٕ ووٚن تٔمِس، ییٚلہِ سَمجھُکھ پَتہٕ، سُہ سَمجھُکھ پَتہٕ، تُہۍ مہ گٔیِو بوز جِناب، سُہ سَمجھُکھ پَتہٕ۔ گۄڈٕ ٲسۍ تٔمِس وَنان دیوانہٕ۔ سُہ اوس مولا سُنٛد غۄلام، مولا سُنٛد یَژھن وول، پرٛژھن وول۔ اچھا، مولا سُنٛد مانن وول۔ یِہوٚے بیوٗٹھ اَکہِ دۄہ سمندرس منٛز، سمندرس کِس بٔٹھِس پٮ۪ٹھ۔ پیالہ اوٚنُن سۭتۍ، یہِ چھُ تُلان پیالہٕ، ترٛاوان چھُ اَتھ، تُلُن پیالہٕ، ترٛووُن اَتھ، تُلُن پیالہٕ، اورٕ آیہِ وۄنۍ واریاہ۔ دوٚپُس، "ہے، بہلول، ژٕ کیٛاہ کران؟" دوٚپُس، "بہٕ چھُس دَپان، یَتھ پیالَس منٛز گوٚژھ یہِ سمندر واتُن۔ پیالَس منٛز گوٚژھ یہِ۔" صلوات گژھِ بَڑِ گژھُن۔ بہلول چھُ مُشکِل کُشا سُنٛد مانن وول کیُتھ گژھِ آسُن؟ اچھا، تُلان پیالہٕ، ترٛاوان اَتھ۔ اورٕ آے وۄنۍ جان جان بادشاہ چھا وزیٖر باقٕے باقٕے۔ ژٕ کیٛاہ کران؟ بہٕ حظ چھُس دَپان، یہِ سمندرس گوٚژھ، یَتھ جالس گوٚژھ یہِ سمندر واتُن۔ ژٕ کیٛاہ چھُکھ وَنان؟ واتہِ اَتھ؟ واتہِ اَتھ؟ کِتھ کٔنۍ واتہِ اَتھ منٛز؟ یہِ لۄکُٹ پیوٗنٛت اَکھ چھُ۔ ژٕ کیٛاہ وَنان؟ اَتھ کَتہِ واتہِ؟ دوٚپنَکھ، بہٕ چھُس یی وَنان لُکَن۔ بہٕ چھُس پنٛنِس مولا سۭتۍ یی وَنان۔ مُشکِل کُشا سُنٛد چھُس بہٕ لُکَن یی وَنان۔ اے مولا علی چھُ سمندر۔ تُہنٛدٮ۪ن یِمَن لۄکٹٮ۪ن پیالَن منٛز کَتہِ واتہِ مولا علی سٕنٛز فضیٖلت؟ کُس ہیٚکہِ یِہُنٛد بیان کٔرِتھ؟ سانٮ۪ن نوٚوُن ذہنن منٛز کیٛاہ واتہِ مولا علی علیہ الصلوۃ والسلام؟ فرمان مولائے کائنات کَتھ چھِ عٲلِم؟ اَسہِ ترٛوو اَکوے اُمتس پٮ۪ٹھ۔ تَمہِ پَتہٕ چھُ یوٗت ہاکھ گوٚمُت مایکَن پٮ۪ٹھ، کیمراہَن پٮ۪ٹھ، باقٕے باقٕے۔ نہ حظ، وۄنۍ ؤنِو کرٛہُن حظ کٔرۍزیو بنٛد۔ یِہوٚے چھُ، زَن چھُ یہِ جہاد حظ، کرٛہُن کٔرۍزیو بنٛد، یہِ چھُ جہاد۔ کرٛہُن لاگُن چھُ بنٛد کَرُن۔ کیٛازِ؟ تِمن ؤنۍزِ ییٚتہِ ژٕ پران اوسُکھ۔ ممبے آگُر چھُ قُمس منٛز، ممبے آگُر چھُ کربلاہس منٛز، ممبے آگُر چھُ لبنانس منٛز، ممبے آگُر چھُ ییٚتہِ، ییٚتہِ ممبے آگُر شیعتُک چھُ، تتہِ چھُ لباس کرٛہُن ظٲہِر گژھان۔ تُہۍ چھِو ونان لباس کٔرِو بنٛد۔ کیٛازِ؟ کیٛازِ؟ أمِس چھا کانٛہہ وَنان میٖڈیاہَس پٮ۪ٹھ، ہے، ژٕ یار، ژٕ ہے ممبرِ رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ کھوٚتُکھ، دۄکھٕ رَتھا گژھِ، دۄکھٕ رَتھ باسُن۔ کِنہٕ بہٕ چھُس غلط وَنان؟ دۄکھٕ رَتھ گژھِ، دۄکھٕ رَتھ باسُن، تیٚلہِ کیٛاہ فٲیدٕ آو؟ سُہ گوٚو یِژھٕے کَتھا۔ ہے، بہٕ چھُس تھوڑا بہت بٔلۍ چھُ۔ بہٕ چھُس گَرِ نیران کِہیٖنۍ۔ وجوہات چھِ یِمے۔ مےٚ چھِ تیزرَس کُنُے ضروٗرت، اَتھ کُن تہِ چھُ خیال۔ یہِ چھُ أنٛدرٕ پھٹان۔ سُہ گوٚو یِتھ کٔنۍ، ییٚلہِ کانٛہہ خدا نخواستہٕ، گوٚو بہرحال مَرُن چھُ پرٛٮ۪تھ أکِس۔ اگر کٲنٛسہِ کانٛہہ مَرِ، پَتہٕ سٲری وَنان، "ہے فلٲنِس، تٔمِس ہا گوٚمُت زیادٕ۔" کیٛاہ حظ؟ کیٛاہ حظ؟ غلام صٲب، کیٛاہ حظ؟ کیٛاہ حظ؟ یہِ چھِ حظ وَنان؟ "ہے فلٲنِس چھُنہ، تٔمِس ہا نیٚچوِس زیادٕ گوٚمُت آسان۔" چھِنہٕ حظ وَنان؟ ییٚلہِ وۄنۍ محرم ژاو، مےٚ گژھِ نا بیٛاکھ وَنُن، أمِس چھُ دۄکھ پیوٚمُت۔ یہِ کَمہِ سۭتۍ گژھِ ظٲہِر؟ یہِ گژھِ نوٚمو بُمبو کِنۍ تہِ ظٲہِر، یہِ گژھِ نٮ۪ٹھو کِنۍ تہِ ظٲہِر، یہِ گژھِ لباس کِنۍ تہِ ظٲہِر، یہِ گژھِ زبٲنۍ تہِ ظٲہِر، یہِ گژھِ أچھو کِنۍ ظٲہِر۔ یُس تہِ اِنسانَس جُز جُز، انٛگ انٛگ، رُمب رُمب، اَپٲرۍ گژھِ ظٲہِر، بہٕ چھُس دۄکھ لگان اِمام حُسین۔ بہٕ ما چھُس غلط وَنان؟ کیٛازِ یہِ چھَنہٕ واتناوٕنۍ کٲنٛسہِ کَتھ۔ اَدٕ چھُ تھٔدِس ممبرَس پٮ۪ٹھ، تَتھ بیٚیہِ کیٛاہ گژھِ؟ واللہ خیر الرازقین۔ سُہ چھُ رِزق دِنہٕ وول۔ کانٛہہ چھُنہٕ کٲنٛسہِ رِزق دِنہٕ وول۔ مگر اَسہِ بَنٲے یَتھ دُکان۔ اَسہِ بَنٲے دیٖنَس، اَسہِ بَنٲے یَتھ دُکان۔ واللہ، واللہ۔ ییٚمہِ ساتہٕ اِنقلاب آو ایرانَس منٛز، گۄڈٕ کَمَن کوٚرُکھ قتلِ بتر؟ اِمامَن کَمَن کَم رٔٹۍ گۄڈٕ؟ تۄہہِ چھُو پَتہ؟ تَتہِ ٲسۍ ییٖتیٛاہ ییٖتیٛاہ سۭتۍ ٲسۍ تھٲیِتھ۔ تِمنٕے ژھُن نہٕ سر قلم کٔرِتھ، صلوات۔ یُس دربارس منٛز اَژِ، یہِ بِچارٕ چھُ فقیٖر، یہِ چھُ آسان دِل پھُٹِتھ آمُت گرِ۔ یہِ چھُنہٕ کٕہٕنۍ پھَسن یَتھ آمُت آسان۔ وۄنۍ آو أمِس نِدا، تُہۍ چھِو تَپٲرۍ زینان، بس مےٚ مۄکلو۔ وۄنۍ آو أمِس نِدا، دوٚپُس، بس بہٕ ترٛاوٕ مَس ییٚتھی، وۄنۍ وَنہٕ نہٕ بہٕ وَزنہٕ پٲٹھۍ کِہیٖنۍ، کیٛازِ ٹایم گوٚو ژیٖرۍ۔ خۄدا تہٕ رسوٗل حضرت عباس میون تھٲونو یہِ قبوٗل، بیٚیہِ تھٲیِن اَسہِ یَتھ پٮ۪ٹھ قٲیِم دٲیِم۔ اَسہِ تھٲیِن اِمام حُسینٕنۍ دوزدارَن یِمَن مجلِسَن منٛز آسان چھِ، تِہِنٛدٮ۪ن چپنہِ کھۄرَن منٛز تھٲیِن مشغوٗل۔ سہل دربار۔ سہل دربار۔ اَکھ اَکھ ساعت، اَکھ اَکھ ساعت اگر وَنو کاربار، اَکھ اَکھ ساعت۔ یعنی ساسہٕ واد ؤری وۄنۍ لَگٮ۪س أکِس أکِس ساعتَس کاربار۔ تانٮ۪تھ ہا چھِ نِدا، اگر ژےٚ ضوٚرَتھ چھُے حضرت یوٗسف، گژھ رسوٗلِ خۄدا اَنُن وسیٖلہٕ۔ یہِ چھُس بہٕ مرثی وَنان کَتھِ پٲٹھۍ۔ اَنُکھ شفیع تِمَے، یِمَن چھُ رفیع سیدِ مرسلین ناو۔ بیٚیہِ حق، بیٚیہِ وصی برحق علی عمرانو چھُ تس نِش مُشکِل کرُن آسان کانٛہہ امرانو۔ بیٚیہِ ہٮ۪تھ نوٗر عین حسنین حدیث کسا حضرت سٕنٛز نوٗر عینا۔ حضرت سٕنٛز یام یعقوب کرِ تعلیٖمہِ فرمانو۔ تعلیٖمٕے یوت حظ چھِ کران۔ یا أسۍ چھِنہ لۄکٕٹۍ بچہِ وَنان، وَن سا، اچھا، گۄڈٕنیُک اِمام کُس، گۄڈٕنیُک، دوٚیِم کُس، یِتھَے کٔنۍ چھِ أمِس گۄڈٕنیُک پنٛجتن کُس؟ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ یہِ چھُ خۄداوندِ کریٖم أمِس کران تعلیٖم۔ یُتھُے یہِ تعلیٖم چھُ کران، أمِس گوٚو یقیٖن پننہِ جایہِ۔ چھُنہ کران، ہے، مےٚ ہا گوٚو یقیٖن، ہے، ژےٚ زانَتھ بہٕ کَتہِ تام۔ چھُنہ سُہ تیُتھُے قٕصہ۔ أمِس گوٚو پننہِ جایہِ یقیٖن۔ کیٛاہ اَتھ چھُ تیوٗتاہ ٹایم، وقت سونٛچنَس لَگان ٹایم تیوٗتاہ کِہیٖنۍ۔ أمِس گوٚو پننہِ جایہِ برابر، نہ، مے آو یوٗسُف اَتھِ۔ مگر کَتھ؟ یا نامِ امام حسین۔ ییٚمِس سُہ ساروی بعد یِم حضرت زہرا۔ بہٕ وَنو زُو مےٚ یہِ دٔلیٖلَس کُن بوزان۔ بہٕ چھُس، یعنی، کوٗتاہ وَنہٕ بہٕ تۄہہِ؟ دوٗر دراز چھُس کَتہِ تام پیوٚمُت پَتھر۔ حضرت زہرا سٕنٛدۍ اُمید چھِ اَمہِ دربار، حضرت جبرائیل ییٚمہِ دٲیرُک در چھُ کران، تمنا کران۔ یا نامِ امام حسین، ہیوٚتُن بر زبان۔ یِتھَے ہٮ۪تھ دَیہِ سُنٛد پیغاما گوٚو یوٗسفس نِشہِ۔ حضرت جبرائیل علیہ الصلوۃ والسلام سوٗز خۄداوندِ کریٖمن۔ دوٚپنس، حضرت جبرائیلن ووٚنُس، دعا گوٚژھ نا قبوٗل یِنہِ، پنجتن پاک وسیٖلہٕ تہٕ شفیع أنِن۔ ژٕ مٲلہِ سوز جامہ نیک انجامہ، ژٕ مٲلہِ سوز جامہ نیک۔ شمعس چھُے زن پروانہٕ۔ ژلنس غم ادٕ شمعس چھُے زان۔ اللهم صل على محمد وآل محمد۔ مےٚ چھُ موضوع برابر پکناوُن۔ ییٚلہِ بہٕ اَکہِ لَٹہِ تیٚلہِ گٔے ییٖژاہ محنت کوٚت گژھِ پَتہٕ؟ اَتھ چھِ یِوان یِتھ وۄنۍ زٕ مِصرٕ بَس۔ اچھا۔ ییٚلہِ حضرت جبرائیلن ووٚن حضرت یوٗسفس علیہ السلام، بذاتِ خۄد چھُ دعا قبوٗل گوٚمُت۔ أنِتھ۔ دعا چھُ قبوٗل گوٚمُت۔ تَوَے سوٗز خۄداوندِ کریٖمن حضرت جبرائیل حضرت یوٗسفس۔ دوٚپنس، ژٕ سوز مٲلِس کینٛہہ جامہ۔ سُہ چھُے شمع زن پروان۔ سُہ چھُے تٔمِس، یعنی نابینٲیی گٔیَس حضرت یعقوبس پوٚترٕ دَگ۔ یوٗسفن بشیٖرس کٔرمٕژ یِہے کٲما۔ تۄہہِ آوا برابر؟ بہٕ چھُنا وعدے یہِ لٔگۍ۔ یوٗسفن بشیٖرس کٔرمٕژ یِہے نشانے۔ دوٚپنس، ژٕ گژھ تہٕ کٕنانس ہٮ۪تھ میون۔ اللهم صل على محمد وآل محمد۔ تُہۍ ٲسِو برابر اَتھ سۭتۍ پَکان؟ آوا برابر؟ وٕچھ تو وۄنۍ بشیٖرن کیٛاہ کوٚر۔ وۄنۍ اوس نا ووٚنمُت، تیٖتِس کالس ہاوٕ نہٕ بہٕ تٔمۍ سُنٛد، یوٗسُف سُنٛد بُتھ، عزیٖز سُنٛد بُتھ، یہِ حضرت یعقوبس، تیٖتِس کالس نہٕ بہٕ چٲنِس بچہٕ سُنٛد ژےٚ بُتھ ہاوٕ۔ بشیٖرن گۄڈٕ گٔژھِتھ پنٕنۍ ماجہِ کٔرٕن سلامہ۔ آہا، خۄداوندِ کریٖم سُنٛد عدل کَتھ چھُ۔ بشیٖرن گۄڈٕ گٔژھِتھ پنٕنۍ ماجہِ کٔرٕن حق سبحانے کریس وعدس وفا حق۔ کریس وعدس وفا حق سو۔ بشیٖرن گۄڈٕ پنٕنۍ ماجہِ کٔرٕنس۔ کریس وعدس وفا حق صٲب۔ اللهم صل على محمد وآل محمد۔ گوٚو نا موضوع برابر؟ وۄنۍ ما روٗز کانٛہہ شک؟ کیٛاہ چھُ وعدہ الٰہی؟ مگر یُتھُے حضرت یعقوب علیہ السلام، وٕچھِو کیٛاہ چھُ، یُتھُے حضرت یوسف چاہس ترٛووُکھ، تِمو بایو دوٚپ، وۄنۍ ترٛاوون چاہس۔ یہِ حظ یہِ أسۍ، نعوذ باللہ، سُہ ہٮ۪کو نہٕ زبٲنۍ پٮ۪ٹھ أنِتھ کِہیٖنۍ۔ نہ، تٔمِس آو رحم، دوٚپُن، نہ، یَتھ چاہس ژھٕن۔ مٲلۍ ووٚنمہٕ، حضرت یُس یہِ ییٚمۍ رحم آو ییٚمِس دِلس منٛز، ووٚنمو حظ زُو، یَتھ چھِ اَتہِ وُتھ کیٛاہ کَرٕ، بہٕ کوٚت گژھٕ؟ ییٚلہِ حضرت یوسف علیہ الصلوۃ والسلامس ییٚلہِ یہِ دوٚپُکھ، نہ، یہِ مہٕ مٲرِوُن، دوٚپُکھ، تُہۍ ژھٕنِو یہِ چاہس۔ تٔمِس آو رحم۔ دوٚپُن، کانٛہہ نتہٕ کانٛہہ تہٕ کھالٮ۪س۔ اوس نہٕ یہِ چاہ کینٛہہ، لۄکُٹ سُہ کرٛوٗر، یہِ چھُ آسان پَران، یہِ چھُ آسان پَنُن چاہ آسان، اَتھ چھِ آسان ہٮ۪کان پَتہٕ ووٗنٛٹ تہِ پَکان وٕنہِ۔ نہ، تُہۍ ژھٕنِو یَتھ چاہس۔ أمِس آو رحم۔ ستھ پیغمبر آیہِ أہٕنٛدِ پٔژھۍ۔ کٕہٕنٛدِ؟ ہے، تُہۍ چھِوا ذہنس؟ ییٚمِس رحم آو، ستھ پیغمبر آیہِ أہٕنٛدِ پُشتہٕ۔ حضرت یوسف علیہ الصلوۃ والسلامن یُس پننِس بابس بُتھِ گوٚو نہٕ، أتھی کوٚرُس، اَمہِ پتہٕ آو نہٕ حضرت یوسفنہِ ذٔریعہٕ کٕہٕنۍ پیغمبر۔ یُس نہٕ سُہ پننِس بابس بُتھِ گوٚو، گژھُن کس اوس؟ گژھُن کس اوس؟ گژھُن اوس اولادس، مگر حضرت یوسف گوٚو نہٕ، تیٚلہِ کُس آو؟ مگر ییٚتٮ۪تھ تھٲیزیو یِم کتھٕ نوٹ کٔرِتھ، ییٚمہِ ساتہٕ حضرت یعقوبس اوس یُن، حضرت یوسفن کوٚر، تمہِ پتہٕ آو نہٕ، یہِ آو سزا، یہِ چھُ ترکہِ اولا۔ تمہِ پتہٕ گٔے کٲم، أمۍ سجوو یہِ پنُن شہر۔ کٔمۍ؟ حضرت یوسفن۔ دوٚپُن، مےٚ چھُس پننِس زیٖنت دِژٕن۔ درٛاس واریاہس ٹایمس، درٛاس استقبالس تہِ درٛاس۔ یہِ چھُ میون اَمیُک موضوع۔ یہِ اوس اَمہِ مضموٗنُک، اگر راتس تہِ پرو، مۄکلہِ نہٕ، کیٛازِ یُتھُے أسۍ درس مۄکلو، پتہٕ وَنو بیٚیہِ موٗجوٗب۔ یِم چھِ تِم کلام أنۍ۔ مگر یہِ کتھ تھٲیزیو تُہۍ، کیٛاہ چھُ یہِ؟ پتہٕ ییٚمہِ ساتہٕ یہِ اِمامتُک تہٕ نُبوتُک آگُر کیٛاہ چھُ، کوٚت چھُ واتان اِنسان تہٕ کِتھ کٔنۍ واتہِ وۄنۍ پننِس مقامس تہٕ مقصدس؟ کیٛاہ چھُ وعدہ الٰہی خداوندِ کریم سٕنٛدِس عظمتس تہٕ رحمتس پٮ۪ٹھ تام؟ تَتہِ چھُ گژھان چھُ تیٚلہِ، مگر مظلوٗم سُنٛد یُس یہِ اکھ چھُنہ، یہِ چھُ کمن کمن چاہ کران۔ کمن کمن چھُ یہِ چاہ کران۔ تَوَے وَنان صاحبِ کرام فون کر حض بنٛد۔ روٗزِو حض کۄٹھٮ۪ن پٮ۪ٹھ، بہٕ وَنو زُو پَنٕنۍ اولاد کَرون نثار۔ کیٛازِ تُہۍ چھِو فاطمہ زہرا سٕنٛدِس دربارَس منٛز۔ یہِ صاحبِ کلام وَنان، سَنہٕ گوم، سَنہٕ گوم۔ تُہۍ ؤنِو، تُہۍ کٔرۍزِ ساے واتنُک۔ کیٛاہ چھُ وَنان صاحبِ کلام؟ أتھی ترٛاوان یہِ موضوع ترٛاوان، أمِس پیوٚو پَتہٕ بیٚیہِ کیٛاہ تام یاد۔ سَنہٕ گوم وَن کیٛاہ یہِ دُنیا چھُ فنا۔ سَنہٕ گوم وَن کیٛاہ یہِ دُنیا سَنہٕ گوم وَن کیٛاہ یہِ دُنیا چھُ فنا۔ کیٛازِ مےٚ چھِ یہِ مجلس ماجٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ۔ کیٛازِ خۄدایَن تہٕ رسوٗل یِموٕے چھِ یہِ علم تھٲومٕژ ہمیشہِ برٛونٛہہ۔ کیٛازِ بنی اسدو ییٚلہِ اِمامن یہِ زٔمیٖن مٔلۍ ہیٚژ، بس مےٚ مۄکلو مجلس، بہٕ وَنو زُو آیندٕ چھُس معٲفی منٛگان اگر کٲنٛسہِ حضرت زہرا تہِ اوس، وۄنۍ کیٛاہ دِمو بہٕ پانہٕ خۄدی۔ ییٚلہِ کربلا ہیوٚتُکھ مٔلۍ، پتہٕ أنِن یِم بنی اسد غلٲمی۔ دوٚپنکھ، یُتھُے اَسہِ کَرَن ییٚتہِ شہیٖد۔ مگر یِمن ووٚنُن یِمن مردن، دوٚپُکھ، ہے، تُہۍ نیٖزیو، اَسہِ کٔرۍزیو پتہٕ دفن۔ وۄنۍ اگر نہٕ تُہۍ دہشت سۭتۍ نیٖرِو، تیٚلہِ ؤنۍزیو یِمن مستوٗراتن۔ مستوٗراتن ووٚنُن، اگر پتہٕ ووٚن یِمن لۄکٹٮ۪ن بچن، دوٚپنکھ، اگر تُہۍ ٲسِو گِنٛدان گِنٛدان یپٲرۍ یِوان، پتہٕ ٲسِو یِتھَے کٔنۍ دَپان ژوٗرِ ژوٗرِ، یِتھَے کٔنۍ نعوذ باللہ، یِتھَے کٔنۍ چھُ حلوٕ کھیوٚن، اَسہِ گوٚژھ سٮ۪کھ ترٛاوُن۔ پتہٕ چھُ سہل۔ سہل۔ نہ حظ۔ توے ونان سانہِ کَنہٕ۔ سَن گوٚو وَن کیٛاہ یہِ دُنیا چھُ۔ وَن نا پوٚترٕ ماجہِ مےٚ سۭتۍ۔ کیٛازِ اَتھ تہِ چھِ ٹھاکھ کران۔ اوترٕ اوس أکِس جایہِ وۄجُر چلان۔ فاطمہ زہرا ٲس واویلا امام بارس منٛز کران۔ دوٚپنَس، تُہۍ کیٛازِ چھِو زنانن پٮ۪ٹھ ترٛاوان؟ ہاں؟ پتہٕ تِمن مٔریٖضن ہٕنٛدٮ۪ن زنانن وٕچھِو، یِمو مردن ہُنٛد غیرت۔ تٔمِس جناب زینب کبریٰ ہس ؤنۍ زِ ہا، یۄس خطبہٕ ٲس پران، جایہِ جایہِ دیُتُن خطبہٕ، یعنی شریکت الحسین کِتھ کٔنۍ بنے جناب زینب کبریٰ۔ بہٕ ییٚلہِ وٕچھان چھُس تاریٖخس منٛز، بہٕ اوسُس مجلس پران، دپان اوسُس جناب زینب کبریٰ ہن چھنہٕ کُنہِ جایہِ شمشیر تُلمُت۔ تمہِ پتہٕ پلٹووُن ییٚتہِ سُہ تختے۔ مگر أکِس جایہِ چھِ جناب زینب کبریٰ ہن شمشیر تُجمٕژ۔ سُہ گوٚو شامِ غریباں۔ سُہ گوٚو جوانو شامِ غریباں۔ ییٚلہِ حضرت عباس اوس نُکُے، دوران ٲسۍ نیٚنٛدران شہدا۔ پتہٕ ٲسۍ یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن بچن کوٚرنکھ یِتھَے کٔنۍ، بنوونکھ دٔرۍ، پتہٕ ٲسٕکھ أنٛدۍ أنٛدۍ پھیران جناب زینب کبریٰ۔ یزید سٕنٛدِس دربارس منٛز پوٚر خطبہٕ جناب زینب کبریٰ۔ عدل و انصاف چھُ پرٛٮ۪تھ أکِس خٲطرٕ۔ تَتٮ۪تھ موج ٲسِن، بیٚنہِ ٲسِن، مرد ٲسِن، کانٛہہ ٲسِن۔ کیٛازِ ییٚلہِ کعبس منٛز تُہۍ طواف چھِو کران، تَتہِ چھِ آسان میٲنۍ بیٚنہِ، میٲنۍ موج سیٖنس سۭتۍ پکان رلہِ رلہِ۔ تَتہِ کَتہِ چھُنہٕ، تَتہِ چھُنہٕ اسلام۔ تَتہِ کیٛازِ چھُ پکان؟ تہٕ یُتھ دربار کَتہِ بنی ژےٚ؟ تَتہِ کَتھ گژھن تٔمِس واتٕنۍ۔ یہِ کوٚرُکھ ٹھاکھ۔ جناب حضرت زہراہس کوٚرُکھ ٹھاکھ پتہٕ۔ پتہٕ کتٮ۪تھ؟ پتہٕ دیُتُس مُشکِل کُشاہن الگ بنٲوِتھ۔ دوٚپنس، "ولہٕ فاطمہ زہرا، یا زہرا، وۄنۍ وَن پننِس بابس، وَلہٕ وۄنۍ دِمے الگ جاے دِوان۔" یِم چھِ حضرات، یِم چھِ تتھ کٔرمٕتۍ۔ کوٚت گژھو، کٔمِس وَنو؟ توے چھِ یِم زن اَمِکۍ مٔتۍ آسان، تِم چھِ غارن منٛز بِہِتھ وۄنۍ۔ یی وَدنٕکۍ پرٛٮ۪تھ أکِس۔ حضرت زہرا چھِ پانہٕ ودان یِمن مجلسن۔ سن گوٚو وَن کیٛاہ یہِ دُنیا چھُ فنا۔ یہِ ؤنۍزیو بیٖبی مہربانٕے۔ یاد چھم پٮ۪وان پوٚترٕ موج بیٖبی مےٚ۔ سن گوم وَن کیٛاہ یہِ دُنیا چھُ فنا۔ بیٖبی مہربانٕے، یاد چھےٚ پٮ۪وان پوٚترٕ موج بیٖبی مےٚ۔ دَپان، مےٚ ہسا پیٚیہِ بیٛاکھ پوٚترٕ موج یاد۔ یہِ ٲس نا ہۄ پوٚترٕ موج، أمِس پیٚیہِ بیٛاکھ پوٚترٕ موج یاد۔ ہۄ ٲس کنیٖز، مگر یہِ ٲس رسول خدا صلی اللہ علیہ وآلہ وسلم بادشاہ۔ سن گوم وَن کیٛاہ یہِ دُنیا چھُ فنا۔ یاد چھم پٮ۪وان پوٚترٕ موج بیٖبی مےٚ۔ نہ ووٚن مےٚ پنٕنۍ اولاد اَتھ پَتہٕ۔ تس ییٚلہِ رۄخصتس، جوانو، کۄٹھٮ۪ن پٮ۪ٹھ وٕچھِو۔ اَتہِ مہراز قاسم علیہ السلام۔ پوٚترٕ مالیو یاد کٔرۍزیو، ییٚلہِ پنُن مہراز چھُ یِمن کڑان۔ پتہٕ چھِو حظ دستار لاگان، پتہٕ چھِو دپان خۄدایس منٛگان، ونوُن مطلب گوٚو دعا کرٕنۍ۔ دعا ون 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 کرُن، ون ون کرُن۔ کاش کٲشرِس فِکرِ ترُن۔ ون ون کرُن، دعا منٛگان۔ یُس تہِ التجا خۄدایس کران، میانہِ خۄدایہِ، ییٚمِس مہراز گٔژھٕم نہٕ نظر گژھٕنۍ۔ ییٚمِس گٔژھٕم نہٕ نظر گژھٕنۍ۔ تس ییٚلہِ رۄخصتس آو قاسم شاہ، تس ییٚلہِ رۄخصتس آو قاسم شاہ۔ یہِ ؤنۍزیو کوٚٹ جہانے۔ پوٚتُر ماجہِ مدنٮ۪ن شام گوس کوٚٹ جہانے۔ پنٕنۍ مہرازا وَنو یِمن چشمہٕ۔ وۄنۍ ما پنٕنۍ اولاد پنُن ژٕ وَن۔ پوٚتُر ماجہِ مدنٮ۪ن شام گوس کوٚٹ تٔمۍ پوٚتُر ماجہِ تَلے یاور صٲبٕے ساتھ ووٚن۔ ووٚن مےٚ یا پنُن گرٛہن ماز، کیٛاہ مہراز ٲسۍ بیٚیہِ کٲنٛسہِ تھاو فِکر روزِ ساتھ۔ بہٕ باوہن یِمن پوٚتُر مالٮ۪ن یاد، پوٚتُر ماجٮ۪ن یاد۔ کیٛاہ؟ ووٚتُس تٔمۍ پوٚتُر ماجہِ پننِس مہرازس۔ کیٛاہ ووٚتنس؟ ووٚتنس پوٚترو! از دۄکھٕ لد بابہٕ کتہِ یی پوٚترو؟ حسنِ مُجتبیٰ۔ آو حسنِ مُجتبیٰ۔ ونو سا ییٚتہِ۔ ؤتھِو، ؤتھِو مہراز کٲنٛسہِ۔ پوٚترو! لاگہٕ ہے مانٛزا۔ نہ واتُن چھُ مہراز کٲنٛسہِ پٮ۪ٹھ، تَتھ تہِ مُبارک۔ سلمان صٲبا ووٚن مےٚ یا زُو وقت کوٚر۔ لاگہٕ ہے مانٛزا۔ یِمن چھُ مہرازا۔ کر ہتھ مہراز۔ چھُوا پوٚتُر موج چھُوا مجلِس منٛز حاضر؟ یہِ ؤنِو مےٚ، یہِ ؤنِو وَنوانَے۔ پتہٕ پتہٕ نیرٕ۔ اللہ اکبر۔ یہِ چھُ مُصیٖبت، اَمن بلاے۔ بیٚیہِ وَنَے، بیٚیہِ وَنَے، بیٚیہِ وَنَے، بیٚیہِ وَنَے۔ پَنٕنۍ اولاد کَرٕنۍ أمِس حاضر۔ یہِ اوس یہِ تَنہٕ۔ پوٚترو! مےٚ کریو جمع۔ دستوٗر چھُ دُنیاہَس منٛز، ییٚلہِ خانٛدر آسان، 2 ؤری برٛونٛہہ آسان تیٲری کٔرمٕژ۔ یہِ وَنان پوٚترٕ موج، تَوَے مےٚ کیٛاہ سامان چانہِ خٲطرٕ أنۍ مٕتۍ۔ پوٚترٕ مےٚ کُس تمنا اوس؟ میانہِ پوٚترٕ مےٚ کُس تمنا اوس؟ بوٗزوا جوانو، ہیٚکوا بوٗزِتھ؟ مےٚ کریو تمنا جمع۔ مےٚ کریو تمنا۔ واللہ، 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 کرٛہنہِ مازس گژھان چھلہٕ۔ سُہ مولا دِنو، حضرت زہرا دِنو یتھ مصرس اجر، یِمن چھِ سٲری جوانو لیر کران۔ کیٛاہ؟ ہے، کِہیٖنۍ نہ چھُس نہٕ ہٮ۪کان ؤنِتھ، کیٛاہ وَنہٕ؟ یہِ اَتھا وَنہٕ، ژٕ گوٚو ہم ماجہِ اَتھٕ۔ چھِنہٕ مہراز أسۍ پٲران، یِتھ کٔنۍ چھِ أمِس أدٕر چھکان۔ یی وَنان یہِ پوٚترٕ موج، دَپان، ژٕ گوٚوہَم مٲنٛزِ اَتھٕ۔ میانہِ پوٚترٕ، ژٕ گوٚوہَم مٲنٛزِ اَتھٕ۔ چانہِ مٲنٛز لاگنہٕ، رَتہٕ مٲنٛز لٲج۔ رَتہٕ مٲنٛز لٲج ہے کرٕ۔ ییٚلہِ کرٛہِنۍ زٲیِد چھِ ٲسمٕتۍ گژھان، یِم چھِ زٕ شہیٖد۔ دھیان تھٲیزیو، یِم چھِ زٕ شہیٖد۔ اکھ شہیٖد چھُ حضرت عباس، بیٛاکھ شہیٖد چھُ مہراز قاسم علیہ السلام۔ ییٚلہِ یِم ٲسۍ گژھان، دَپان ٲسۍ یِم اَتہِ یِمن نا یِم وَتہٕ ہاو چھِ أسۍ وٕنکٮ۪س تہِ نِوان سۭتۍ۔ یِم ٲسۍ گژھان پَتہٕ، دَپان ٲسۍ، اچھا، یہِ قبر کٕہٕنٛز حظ؟ یِم ٲسۍ وَنان، یہِ حظ چھُ امام حسین علیہ السلام قبرِ مُبارک۔ یہِ کٕہٕنٛز حظ چھِ؟ یہِ حظ چھِ حضرت علی اکبر علیہ السلام۔ یِم ٲسۍ اِکوَٹَے، یِم ٲسۍ نموٗدار۔ وٕنکٮ۪س چھُنہٕ نموٗدار، وٕنکٮ۪س چھُ گنجہِ شودا۔ ییٚلہِ حضرت عباسَس نِش ٲسۍ واتان یِم زٲیِد، تواریٖخ چھِ۔ یِم ٲسۍ وَنان پَتہٕ یِم زٲیِد اکثر، دَپان ٲسۍ، "یہِ لۄکٕٹ قبر کٕہٕنٛز؟" تۄہہِ چھُنہٕ تَران بہٕ کیٛاہ چھُس وَنان؟ یہِ لۄکٕٹ قبر کٕہٕنٛز؟ کیٛازِ؟ ییٚلہِ جسمِ مُبارک اوس پامال آمُت کرنہٕ گُرِ نالو سۭتۍ۔ بیٚیہِ ییٚلہِ مہراز قاسم سٕنٛدِس اَتھ قبرِ مطہرس نِش ٲسۍ واتان، دَپان ٲسۍ، "یہِ لۄکٕٹ قبر کٕہٕنٛز چھِ؟" کیٛازِ ییٚمہِ ساتہٕ مظلوٗمِ کربلا درٛاو، مہراز قاسمن دِژ شہادت، بند بند کٔرِن جُدا، یَتھ بند بند کٔرِن یِم زَن جُدا ٲسۍ گٔمٕتۍ، یِم کٔرِن امامس منٛز الگ الگ۔ ژٕ گوٚوہَم مٲنٛزِ اَتھٕ۔ پھِران قصہ یوسف یاد آم، تُہۍ ؤنۍزیو نہٕ۔ اکھ بار۔ حضرت علی اکبر پیوم یاد۔ أمۍ تہِ وٕچھو بابس أچھن پھِرۍ پھِرۍ۔ دپیانس بابو، چاو تہٕ مرنہٕ تریشا داغ چھا۔ جوانو، روٗزِو علی اکبر جناب استاد۔ مسافر بابو، چاو تہٕ مرنہٕ تریشا دگ چھم چھۄکان۔ چاو تم مرنہِ تریشا دگ چھم چھۄکان۔ مےٚ باسان، ژور مِصرٕ گژھن، ژور کٔژ گژھن یا پانٛژھ گژھن۔ کیٛازِ وٕنکٮ۪س چھُ یہِ قٲفلہٕ پکان بازار۔ جناب زینب کبریٰ چھِ زیرِ دَب، زیرِ دَب۔ خاک چھِ میلہِ برسر۔ بشیر بن جذلم اوس یزیدی لشکرس منٛز دوستدار۔ کُنہِ تہِ منٛز اَتہِ چھُ ییٚمِس رفاقت آسہِ کرٕنۍ، سُہ چھُ کُنہِ تہِ منٛز رفاقت کران۔ أمۍ چھُ ووٚن، یعنی بہٕ کوٗتاہ کَتہِ ژَٹہٕ تہٕ کیٛاہ کَرٕ۔ جناب زینب کبریٰ سلام اللہ علیہا، بیمارِ کربلا علیہ الصلوۃ والسلامن ییٚلہِ اَتھٕ ترٛٲوۍ، بانٛگ ییٚلہِ اَتھٕ ترٛٲوۍ، أکِس پڑاوس پٮ۪ٹھ وٲتۍ تہٕ جناب زینب کبریٰ بیمارِ کربلا علیہ الصلوۃ والسلامن ووٚن یہِ، أمۍ بشیرن دوٚپُن، یا امام، فدا سپدٕ میٲنۍ اولاد تۄہہِ پٮ۪ٹھ نثار، یا امام، ییٚتہِ چھِ زٕ وَتہٕ نیران۔ اکھ چھِ نیران اَکہِ سایڈٕ، بیٛاکھ چھِ ییٚکہِ سایڈٕ گژھان۔ اکھ چھِ دوٗر، بیٛاکھ چھِ، یۄس دوٗر چھِ، تَپٲرۍ چھُ قتل گاہ۔ جناب زینب کبریٰ ہن ووٚن پننِس لولہٕ گوٚبرس، بیمارِ کربلا علیہ الصلوۃ والسلامس، سُہ چھُنا لولہٕ گوٚبُر؟ باپ سُنٛد چھُنا لولہٕ گوٚبرٕے آسان۔ دوٚپنس، لولہٕ گوٚبرا، أسۍ گژھو دوٗرے وتہِ۔ بہٕ کرٕ ہا دیٖدارِ مظلوٗمِ۔ پننِس بٲے سُنٛد دیٖدار۔ أسۍ گژھو دوٗرے وتہِ۔ مگر پٔتِم دیٖدار کرٕ ہا پننِس بٲیِس۔ بہٕ وٕچھِ ہا تِم چھا تِتھے نٮ۪نٛدٕر وٕنکٮ۪س۔ جناب زینب کبریٰ ہن کُس جزا فضا کوٚر کربلاہس منٛز؟ کیازِ عاشورس تام چھُ سٲری موٗجوٗد جناب زینب کبریٰ۔ دَہ عاشورہ تام چھِ سٲری موٗجوٗد۔ حضرت عباس چھُ، علی اکبر، مہراز قاسم، تمام شہیٖد، یِم چھِ سٲری موٗجوٗد، دٔچھِنۍ کھووٕرۍ۔ مگر دٔہمہِ پتہٕ چھِ جناب زینب کبریٰ تنہا۔ کیازِ أمِس بٲے سٕنٛزِ بیٚنہِ ووٚن نہٕ کٲنٛسہِ، أمِس امام حسین نہِ بیٚنہِ ووٚن نہٕ کٲنٛسہِ، ژےٚ کھیوتھا کینٛہہ؟ دستوٗر چھُ دُنیا۔ ییٚلہِ دۄکھٕ لد گژھان دُنیاہَس منٛز، اگر دۄکھٕ لد آسان دُنیاہَس منٛز کانٛہہ، پتہٕ تٔمِس کھیاوان، چاوان، پتہٕ تٔمِس دِلاسہٕ دِوان۔ أسۍ وٕچھو أمِس جناب زینب کبریٰ دیُتا دِلاسہٕ کٲنٛسہِ؟ نہ، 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 یہِ وَنو کٲنٛسہِ۔ تَتھ بدل آیہِ زنجیٖرٕ جیل کَرنہٕ۔ بس ییٚلہِ ٲخری پڑاوس پٮ۪ٹھ وٲتۍ، وۄنۍ چھُ مدیٖنہٕ واتُن۔ ییٚتہِ یِم مدیٖنہٕ دار، وطن دار۔ خۄدا تہٕ رسوٗل کٔرِنو مدیٖنہٕ زیارت نصیٖب۔ کُس یعنی بادشاہت پننِس اتھ وطنس منٛز۔ ییٚلہِ نزدیٖک وٲتۍ شہر۔ ژوٗرِمہِ بابرکت خاندانس منٛز آسہِ یہِ ووٚنمُت۔ دٔپۍزِ، تس تریشہِ ۂتِس، ریشہِ چھٔتِس امام۔ چھکھ نہٕ میٖجمٕژ امام بیمارِ کربلا، خدایا، شفیع چھُ بیمارِ کربلا، یتھ مجلس منٛز یِم بیمار، بیمار درٛاے۔ پروردگارا، ہسپتالن منٛز بیمار۔ پروردگارا، شفیع چھُ وسیلہٕ مظلومِ کربلا سٕنٛز سۄ بیمار کوٗر، یۄس مدیٖنہٕ کٮ۪ن وتن پٮ۪ٹھ ٲس بابو بابو کران۔ پروردگارا، سارنٕے کر مثال شفاء کاملہ۔ ہے، اَمہِ کھۄتہٕ پھِرکہٕ ژٕ کَس دۄبَر؟ ییٚلہِ مدیٖنہٕ وٲتۍ، اَتہِ آیہِ وۄنۍ دِلاسہٕ دِنۍ دوستدار۔ یِم مستوٗرات آسہٕ، تِم گٔے گۄڈٕ جناب زینب کُبریٰ۔ دوستدار گٔے، تِم گٔے بیمارِ کربلا۔ دوٚپُس، صٲبہٕ، أسۍ لگوے فدا۔ تۄہہِ کُم منزلا سخت گُزری؟ منزلو منٛزٕ منزل کُس آو تۄہہِ سخت؟ کربلا تہِ وٕچھوٕ، کوفہٕ تہِ وٕچھوٕ، بیٚیہِ کۭتیٛاہ پڑاو وٕچھوٕ تۄہہِ؟ تۄہہِ کُم منزل آو سخت تر پیش؟ بس بیمارِ کربلا علیہ الصلوۃ والسلام بیٚیہِ أمِس سوال کران حضرت عباسس علیہ الصلوۃ والسلام سُنٛد۔ بیمارِ کربلاہس کران سوال، تۄہہِ اوسوٕ حضرت عباس پہلوان سۭتۍ، سُہ کتہِ؟ امام چھُ تھوٚد وۄتھان، یُتھُے حضرت عباس سُنٛد ناو چھُ ہٮ۪وان، یہِ چھُ تھوٚد وۄتھان، تھوٚد ؤتھِتھ گِریا کران، ودان۔ دپان چھِس، یا امام، تُہۍ ہیٚکِو پتھر بِہِتھ تہِ ؤنِتھ۔ دوٚپنس، اگر قیامتس تام ونکھ حضرت عباس علیہ الصلوۃ والسلام سُنٛد مےٚ تُہنٛدِس احترامس منٛز وۄتھٕ تا قیامتس تام امامت۔ تا قیامتس تام وۄتھٕ تھوٚد تُہنٛدِس احترامس حضرت عباس۔ تۄہہِ کُم منزلا سخت گُزرے؟ امام فرماوان، کمہِ حال آسن ووٚنمُت؟ شام، شام، شام۔ خدا کٔرِن تۄہہِ یاد۔ کیٛاہ بوٗز نہٕ آسان جدن۔ ییٚلہِ دوزار باے گٔے، کنارٕ زینہِ مےٚ کوٚر۔ بس لیلا کٔرۍزیو حضرت زہراہس کرو وِدا۔ خبر بس ساتھ آسمان۔ کتہِ نیرو قبرو منٛز پتہٕ کرو۔ چھُنہٕ بھروسہٕ زندگی۔ بہٕ وَنو پنٕنۍ اولاد، پنٕنۍ جان۔ سٮ۪ٹھاہ ووٚن، سٮ۪ٹھاہ کوٚر عزاب۔ یہِ ذلیل سُنٛد بوے۔ حضرت زہرا۔ یہِ دُنیا چھُ بدل۔ عمل اگر أسۍ وَنو، ییٚلہِ عملن کُن گژھو، اَوٕ اَتہِ وَنہِ وما عبدناک رسول خدا صلی اللہ علیہ وآلہ وسلم۔ دَپہِ خۄداے، مےٚ کٔرٕے نہٕ ژےٚ تیٖژاہ عبادت، یَتھ عبادت ژٕ قٲبِل اوسُکھ۔ بس اَسہِ کیٛاہ چھُ عمل؟ بس یِہوٚے گژھو پگاہ، یِمَے وٕچھِتھ گژھو، دَپوس، یا رسول اللہ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یا رسول اللہ۔ سانہِ آقا چھِ جناب زینب کبریٰ سٕنٛدۍ ناوِ وٕچھ۔ یا رسول اللہ، سانہِ شانن دِ امان۔ سانٮ۪ن کرٛیٹھن دادٮ۪ن، کرٛیٹھن مرضن کر شفا۔ یہِ مظلوٗم قوم رٔچھِن اَسہِ آزار بلا۔ ییٚمہِ دٲریُک ظُلُم تہٕ ظٲلِم کَرُن نیست نابوٗد۔ خدایا، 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 کیٛاہ کرو، کیٛاہ مُصیٖبت آیہِ نہٕ یَتھ زمانس منٛز خدایا۔ ژےٚ بیٚیہِ چھُ حضرت عباس علیہ الصلوۃ والسلام، یِمو یَتھ دیٖنس دُکان بنٲے، یِمو یَتھ فقہس دُکان بنٲے، خدایا، تِہُنٛد وجوٗد کر نیست نابوٗد۔ یا اللہ۔ ییٚلہِ جناب زینب کبریٰ تَمہِ باپتھ اوس اَسہِ جناب زینب کبریٰ یہِ سفر کوٚرمُت۔ کیٛاہ تٔمۍ اوسا اَمے خٲطرٕ یہِ سفر کوٚرمُت؟ کیٛاہ امام حسینن اوسا علی اصغر اَمے موٗجوٗب کوٚرمُت؟ ژٕ بناوکھ دُکان، ژٕ بناوکھ تجارت۔ یُتھ مُصیٖبت ہا چھُنہٕ جوانو وٕنکیٚس کٕہٕنۍ پلوان۔ اِنسان چھُ دَپان، وۄنۍ چھُ زِندگی کَم۔ ییٚلہِ جناب زینب کبریٰ سٕنٛدۍ گٔے دوزدار باے، نو ماجہِ بیٚنہِ کورِ یِم تہِ گژھن وۄنۍ جناب زینب کبریٰ سٕنٛدِس وننس۔ یا زینبا، ژےٚ باین کربلا کوٚرہے تمام۔ یِمن ماجن بیٚنٮ۪ن کورٮ۪ن چھُ، یِمن چھُ رحم آسان خۄدایَن کوٚرمُت۔ پٔکِو ؤلِو أسۍ تہِ زن دربارس منٛز أمِس وَنان۔ التجا کران۔ ژےٚ حضرت عباسس کوٚرہے تمام۔ نشانے امام حسینن روٗد نا کینٛہہ۔ یہِ چھُ دُنیاہَس منٛز تہِ آباد، یہِ چھُ ٲخرتَس منٛز تہِ آباد۔ أمِس کیٛاہ پروایا؟ أمِس چھا جہنمُک پروایا؟ أمِس چھا دُشمنن ہُنٛد پروایا؟ أمِس چھُنہٕ کٲنٛسہِ ہُنٛد پرواے آسان پتہٕ۔ أمِس واللہ واللہ رِزق آسمٲنی وسان۔ أمِس دوزدار اہلِ بیتس علیہ الصلوۃ والسلام۔ ژےٚ باین کوٚر کربلا، کوٚر ہے تماما، امام حسینن روٗد نہ کینٛہہ نِشانٕے۔ اچھا، آز أسۍ کرو زیارت۔ کوٚر جناب زینبن، کوٚر جناب زینبن بٲے سُنٛد خوٗن۔ سیٖنن پٮ۪ٹھ تھٲیِو اَتھٕ، سیٖنن پٮ۪ٹھ تھٲیِو جوانو اَتھٕ۔ ؤنِو، بیوٚن بیوٚن ہاوان ہے۔